أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين والعاقبة للمتقين۔ والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد۔ صل على محمد وآل محمد وعجل فرجهم۔ الطيبين الطاهرين المعصومين ولعنة الله على أعدائهم أجمعين إلى يوم الدين۔ اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين۔ أما بعد، قال إمام رضا عليه الصلاة والسلام: من جلس مجلسا يحيا فيه أمرنا لم يمت قلبه يوم تموت القلوب۔ صلوات پٔرِو۔ صل على محمد وآل محمد وعجل فرجهم۔ پروردگار عالمینس کُن چھُس شُکر بجاہنان، خدایَن دیُت اسہِ سارنٕے توفیق ییٚمِس ماجہِ ہٕنٛدِس ژوٗرمِس پٮ۪ٹھ جمع گژھنُک، تاکہ أمۍ سٕنٛدٮ۪ن پسماندگانن دِمو تسلی۔ یہِ چھُ پانہٕ سنت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ أمِس تعزیہ دارس نِش گژھُن، أمِس بُتھ ہاوُن، یہِ چھُ سنت پیغمبر صلی اللہ علیہ وآلہ۔ مگر اتھ سۭتۍ چھِ أسۍ بیٛاکھ عبادت وصل کران۔ اگر یہِ بذات یہِ چھےٚ پانے اکھ عبادت، مگر اتھ عبادتس سۭتۍ چھِ بیٛاکھ عبادت أسۍ ہُرراوان، سُہ گوٚو ذکر اہل بیت علیہ السلام تہٕ والسلام۔ أسۍ یُس زن یِمن مجالسن منٛز چھِ أسۍ ذکر کران، امہِ سۭتۍ چھُ اتھ مجلسہِ قۭمتھ ہُران۔ یِم 10 منٹ، 20 منٹ یا 25 منٹ چھِ أسۍ اتھ منٛز صرف کران، اتھ چھُ قۭمتھ ہُران امہِ ذکر اہل بیت علیہ السلام سۭتۍ، یہِ نہٕ أسۍ تصورے ہٮ۪کو کٔرِتھ۔ تہٕ صرف تذکر باپتھ پننِس پانس نصیحت، انشاءاللہ تُہنٛدِ باپتھ تذکرات۔ جناب ابا ذر غفاری رضوان اللہ تعالیٰ علیہ، اصحاب جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، فرمونس، ابا ذر، ییٚتٮ۪تھ تہِ ذکر اہل بیت ٲسی آسان، ییٚتٮ۪تھ تہِ چٲنِس علمس منٛز ہُران آسہِ، ییٚتٮ۪تھ چٲنِس ایٖمانس منٛز تقویت آسہِ گژھان، تِمن محافلن تہٕ مجالسن منٛز ٲسۍ گژھان، تتھ ہا چھِ خدا صٲب سٮ۪ٹھاہ قۭمتھ ادا کران۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ قۭمتھ چھُ ادا کران؟ دوٚپنس، اگر ژٕ کُنہِ علمی مجلسہِ منٛز گژھکھ، چٲنِس علمس منٛز ہُرِ، چٲنِس ایٖمانس منٛز ہُرِ، گۄناہو نِش پتھ روزنٕچ صفت ژےٚ منٛز بڑِ، پروردگار عالمین چھِ تتھ أکِس گٲنٛٹس ہٮ۪نہٕ خٲطرٕ تیار۔ خدایا کوتاہ، یا رسول اللہ، کوتاہ قۭمتھ چھُس خدا یژھان؟ دوٚپنس، ژٕ کر خیال، اگر ژٕ 12,000 لٹہِ ختمِ قرآن کرکھ، 12,000 ختمِ قرآنن وٕچھ ژٕ کوتاہ روزی خدا صٲب اجر عطا کران۔ تیوٗت اجر چھُ یتھ أکِس گٲنٛٹس ژےٚ نامۂ اعمالس منٛز ادا۔ یہِ چھُ تِمو رٮ۪تو منٛزٕ یتھ قرآنِ مجیٖد چھُ ونان، مےٚ کٔرۍ 12 رٮ۪تھ پٲدٕ، 12 رٮ۪تو منٛز کٔرِم ژور رٮ۪تھ پٲدٕ، یِمن منٛز جنگ کرُن، جدال کرٕنۍ، فحش گویی کرٕنۍ حرام دِژٕم قرار۔ پیغمبر خدا صلی اللہ علیہ وسلم زمانہٕ برونٛہہ تہِ ٲسۍ یِمن ژورن رٮ۪تن عربٕکۍ لوٗکھ بڑٕ اکرام تہٕ احترام کران۔ حتیٰ تٲریٖخس ییٚلہِ أسۍ ورق چھِ پھِران، 115 ؤرین اوس دۄن قبیلن جنگ چلان، مگر ژورن رٮ۪تن ٲسۍ تھاوان شمشیر بنٛد۔ تِمو منٛز اوس ماہِ ذی قعدہ، ماہِ ذی الحجہ، ماہِ محرم تہٕ ماہِ رجب۔ یِمن ژورن رٮ۪تن ٲسۍ بڑٕ اکرام احترام کران۔ تٔتھۍ رٮ۪تس منٛز چھُ، یُس زن گۄڈٕنیُک رٮ۪تھ چھُ یِمو ژورو رٮ۪تو منٛز، سُہ چھُ ماہِ ذی قعدہ۔ أتھۍ ماہِ ذی قعدہ کِس جمعہ کِس صبحس پٮ۪ٹھ چھُ، یتھ دۄہس چھِ بیٛاکھ فضیلت، یہِ دۄہ چھُ منسوٗب سٲنِس مولا امام زمان علیہ السلام تہٕ والسلامس سۭتۍ۔ حتیٰ رٮ۪وایتن منٛز چھُ یہِ تہِ نظرِ گژھان، ییٚمہِ ساتہٕ سون آغہٕ تہٕ مولا بإذنِ پروردگار عالمین یتھ دُنیاہس منٛز ظہوٗر کرِ، یعنی أسۍ سٲری ہٮ۪کون وٕچھِتھ، نتہٕ چھِ سٲنۍ اعتقادات، اسے سۭتۍ چھُ زندگی کران، وۄتھان چھُ، بیٚہوان چھُ، ولی اسے چھنہٕ تِم چشمہٕ أسۍ ہٮ۪کون سُہ وٕچھِتھ۔ مگر سُہ چھُ اسے سۭتۍ زندگی کران، اسے سۭتۍ چھُ روزان، اسے سۭتۍ چھُ کھٮ۪وان، اسے سۭتۍ چھُ چٮ۪وان۔ مگر ییٚمہِ ساتہٕ ظہوٗرُک اعلان گژھِ، خانہ کعبس دی تھر، تمہِ ساتہٕ تہِ آسہِ روزِ جمعُک صبح، یِہوٚے صبح آسہِ انشاءاللہ۔ ییٚمہِ ساتہٕ آغا مولا امام زمانس خداوند کریم اجازت دی، دپٮ۪س کر اعلان، تہٕ جبرائیل یی، صدا دی، ؤلِو کٔرِو پننِس آغس تہٕ مولا امام زمان علیہ السلام سٕنٛز بیعت۔ بیٛاکھ صلوات حض سوٗزِو برونٛہہ۔ وۄنۍ کوٚرُم امام رضا علیہ السلام سُنٛد حدیث تۄہہِ برونٛہہ کنہِ نقل، تلاوت کوٚرُم سُے، کیازِ یتھ رٮ۪تسٕے منٛز اوس یوٕ جمعہ دۄہ، پٔتِم جمعہ اوس ولادت باسعادت حضرت امام رضا علیہ السلام۔ زونُم نہٕ، یعنی ضمیرن دیُتُم نہٕ اجازت بدل کُنہِ موضوعس کُن کرٕ رجوع۔ مےٚ دوٚپ، بہتر چھُ امام رضا علیہ السلام سٕنٛدۍ اکھ زٕ اقوال کرٕ تُہنٛدِس خدمتس منٛز عرض تہٕ انشاءاللہ تُہنٛز زحمت کرٕ تمام۔ امام رضا علیہ السلامن فرموو، من جلس مجلسا یحیی فیہ امرنا، یُس تہِ بیہہِ سانٮ۪ن مجلسن منٛز، تتٮ۪تھ آسہِ سٲنۍ ذکر خیر کران، تتٮ۪تھ آسہِ احکام الہی بیان کران۔ فرمووُن، لم یمت قلبہ یوم تموت القلوب۔ اکھ دۄہ واتہِ تمامن ہٕنٛدۍ دل آسن مۄردٕ گٔمٕتۍ، مگر تِمے یٲتۍ دل آسن زندٕ تہٕ شاداب، یِم زن اہلِ بیتن ہٕنٛزن محافلن تہٕ مجالسن منٛز آسن آسان۔ صلوات بٔرِو۔ محمد۔ گوٚو، اتٮ۪تھ چھُ یہِ تہِ ظٲہِر گژھان امہِ رٮ۪وایتہِ موٗجوٗب۔ اکھ چھُ انسان ظٲہری مران، مگر بیٛاکھ چھُ باطنی مران۔ باطنی مرُن چھُ واریاہ سخت ظٲہری مرنہٕ کھۄتہٕ۔ اگر انسان سُنٛد ضمیر مران چھُ، یہِ چھُ گۄناہہِ کبیرن منٛز گرفتارِ بلا گژھان۔ اگر أمِس ضمیر زندٕ آسہِ، دل زندٕ آسٮ۪س، یہِ چھُ گۄناہہِ کبیرو نِش پنُن پان پتھ رٹان۔ أمِس چھُ ادٕ تران فکرِ مول کیٛاہ گوٚو تہٕ موج کیٛاہ گٔے۔ أمِس چھُ ادٕ تران فکرِ بوے کیٛاہ گوٚو تہٕ بیٚنہِ کیٛاہ گٔے۔ أمِس چھُ ادٕ تران فکرِ ہمساے کیٛاہ گوٚو تہٕ استاد کیٛاہ گوٚو۔ مگر ییٚلہِ ضمیر زندٕ آسہِ، اگر ضمیرٕے موٗدمُت اوس، دِلٕے موٗدمُت اوس، نہ چھِ أمِس تران فکرِ بابہٕ صٲبٕے، نہ چھِس تران موجی، نہ چھُس تران بویی، نہ چھُس تران ہمسایہِ، نہ چھُس تران استادٕے، أمِس چھُنہٕ کٕہٕنۍ یہِ دَپان، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ فلسفہ چھُکھ تھوٚومُت؟ یہِ کیٛاہ بدعتھا چھُکھ تھوٚومُت؟ أمِس چھُ پتہٕ سورُے کینٛہہ بدعت زانان۔ مگر ییٚمِس دِل زِندٕ چھُ آسان، یہِ چھُ احکام الہی رٹان، کیازِ خداوند کریم چھُ تِمنٕے دِلن پننہِ ہدایت چٮ۪ن وتن ہٕنٛز تِم اسباب فراہم کران، یِمو زن تمہِ باپتھ زٔمیٖن چھِ آسان فراہم کٔرمٕژ۔ سُہ گوٚو امے باپتھ، ییٚلہِ انسان گۄناہو نِش پتھ روزِ۔ توے فرموو حضرت امام محمد باقر علیہ السلام تہٕ وسلامن، پرٛٮ۪تھ أکِس انسان سٕنٛدِس دِلس منٛز چھُ اکھ سفید نقطہٕ خداوند کریمن تھوٚرمُت، مگر ییٚلہِ یہِ عملِ صالح چھُ بجا انان، یہِ سفید نقطہٕ چھُ وارٕ وارٕ بُلند گژھان، بڑان چھُ، یہِ چھُ زیادٕ زیادٕ ہٮ۪کان خدایہِ سُنٛد نوٗر حٲصِل کٔرِتھ۔ اگر نعوذ باللہ یہِ گۄناہ چھُ کران، گۄناہ چھُ اتھ ژٔمراوان، وارٕ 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 اتھ چھِ پٮ۪ٹھٕ گرد بیٚہوان، اتھ چھِ پٮ۪ٹھٕ کرٛیٚہنیار بیٚہوان، پتہٕ چھُنہٕ یہِ کرٛیٚہنیار دِوان أمِس وٕچھنہٕ خداے کُس گوٚو۔ پتہٕ چھَنہٕ أمِس رسول اللہ صلی اللہ علیہ وسلم کتھ فکرِ تران، پتہٕ چھُنہٕ أمِس قرآنٕکۍ احکام فکرِ، دپان یہِ کیٛاہ گوٚو؟ أمِس چھُ باسان سورُے نعوذ باللہ پتہٕ بدعتٕے بدعت۔ پتہٕ چھُ یہِ تکبرس منٛز گرفتار گژھان، خۄد بینی منٛز، ظلم ستمس منٛز، پتہٕ چھُ اکھ اکھ گۄناہ کران، کرٛیٚہنیار چھُ زیادٕ کھۄتہٕ زیادٕ بڑان۔ توے تٔتھۍ کُن چھُ امام رضا علیہ السلام اشارٕ کران۔ ییٚلہِ تہِ اہلِ بیتن ہٕنٛزن مجالسن منٛز چھِ بیٚہوان، یہِ سفید نقطہٕ چھُ نوٗرٲنی تر گژھان۔ یہِ چھُ زیادٕ زیادٕ پتہٕ خدایس پرٛٮ۪تھ کُنہِ کلامس منٛز، وۄتھنس منٛز، بیٚہنس منٛز، کلام کرنس منٛز، یۄس تہِ عملہ کران چھُ، یہِ چھُ دپان، خدا چھُم حٲضِر تہٕ نٲظِر۔ یہِ چھُنہٕ پتہٕ خدایس مٔشراوان کینٛہہ۔ یہِ چھُ پتہٕ خدایس ہمیشہِ، ییٚمۍ خداے ہمیشہِ زون، یہِ انسان چھُ پرٛٮ۪تھ مرحلس منٛز کامیاب۔ أمِس چھُ خدا پتہٕ دُنیا تہِ عطا کران تہٕ ٲخرت تہِ عطا کران۔ یِہوٚے امام رضا علیہ السلام تہٕ وسلام، ییٚمۍ زن یتھ دُنیاہس منٛز 55 ؤری کٔرٕن وٲنٛس۔ غریب الغربا چھِس ونان، لقب دیُتُس پنٕنۍ بٔڈِ بابن جناب رسول خدا صلی اللہ علیہ وسلم۔ پیغمبر سٕنٛدِ وفات پتہٕ آو یہِ بزرگوار امام رضا 138 وٕہٕرۍ بدُنیا۔ 148 ؤریس منٛز کوٚر أمۍ تولد، مدینہ منورس منٛز آو بدُنیا 148 منٛز۔ مگر 138 ؤری برونٛہہ ٲس پیغمبرن خبر دِژمٕژ أمِس نوٗرِ چشمہٕ سٕنٛز، میانیو فرزندو منٛز آسہِ اکھ، یُس زن غریب الغربا آسہِ۔ غریب چھِ ونان تس عربیس منٛز یُس زن پننہِ شہرٕ نٮ۪بر آسہِ۔ أسۍ چھِ ییٚتہِ غریب ونان تس، یس نہٕ شامنس بتہٕ آسہِ، یس نہٕ مکان آسہِ، یس نہٕ پلو آسہِ، تٔمِس چھِ ونان غریب۔ عربیس منٛز چھِ تٔمِس ونان فقیٖر یا مسکیٖن۔ غریب چھِ تس ونان یُس زن غریب الوطن آسہِ۔ نتہٕ ییٚمہِ ساتہٕ أسۍ وٕنکیٚنس امام رضا علیہ السلام سٕنٛز اگر مٲدی لحاظ وٕچھو، مےٚ چھُنہٕ باسان کٲیناتس منٛز چھُ تیُتھ کانٛہہ أمیٖر یُس زن امام رضا علیہ السلام شہادتہٕ پتہٕ تہِ چھُ أمیٖر۔ وٕنکیٚنس چھِ أمۍ سٕنٛدِس یِم زن زوار گٔمٕتۍ آسان، صُبحٲے تہِ تہٕ شامنس چھُ أمۍ سُنٛد دستارخوان یَلہٕ اَتہِ۔ 10-10 ساس لُکہٕ چھِ کھٮ۪وان، صُبحٲے تٔمۍ سٕنٛدِ دستارخانہٕ پٮ۪ٹھ تہٕ شامنَس۔ یِہوٚے چھُ ؤری کِس ؤریَس آسان۔ ہاں، چلو، اَمہِ لحاظ چھُنہٕ غریٖب۔ حتیٰ بعضے چھُ حکوٗمت اسلٲمی امام رضا سٕنٛدِ روزٕ منٛزٕ قرض تُلان۔ تُہۍ کٔرِو انداز، ییٚمہِ ساتہٕ کینٛہہ مُشکِل چھُ یِوان، امام رضا چھِ قرض ہٮ۪وان مٔلۍ۔ أمِس چھِ ساسہٕ بٔدۍ لُکھ چھِ أمۍ سٕنٛدِس اَتھ روزے، تقریباً چھِ 5000 کھۄتہٕ زیادٕ مُلٲزِمٕے یٲتٮ۪ن امام رضاہس، یِم زَن بوٗٹھ تُلنہٕ پٮ۪ٹھٕ صفٲیی کرنس تام چھِ۔ 5000 مُلٲزِم کھۄتہٕ زیادٕ۔ باقٕے چھَنہٕ کَتھٕے، گاڑِ کۭژاہ چھِ، باغات کۭتیاہ چھِ، زٔمیٖن کوتاہ چھُ، تَمہِ لحاظ چھُنہٕ امام رضا، مگر اَمہِ لحاظ چھُ غریٖب کہِ پننہِ شہرٕ نِش چھُ نٮ۪بر، حتیٰ پننیو رشتہٕ دارو منٛز چھُس نہٕ نزدیٖک کانٛہہ۔ یہِ چھےٚ گۄڈٕنٮ۪تھ دِژمٕژ خبر جناب رحمت للعالمین صلی اللہ علیہ وآلہ۔ یِہوٚے امام رضا علیہ السلام تہٕ وسلام چھُ فرماوان، 35 ؤری کٔرِن پننِس بابس امام موسیٰ کاظم علیہ، 20 ؤرین کٔرٕن ظٲہری امامت، 17 ؤرین اوس بابس پتہٕ مدینہ منورس منٛز، مگر پتہٕ کٔر ہارون رشید سُنٛد نیٚچوٗ مامومن کِتھ پٲٹھۍ کٔرٕن حالات، تتھ تہِ چھُ پنٕنۍ فلسفہٕ، کیازِ اننووُن امام رضا علیہ السلام تہٕ وسلام مدینہ پٮ۪ٹھ واتنووُن خراسان، تہٕ تتھ چھُ اکھ باب الگ۔ اگر باسیوم نہ وُنہِ چھےٚ سُلٕے پہمتھ، تیٚلہِ کرٕ تتھ کُن اشارٕ، اگر نہٕ تیٚلہِ ترٛاوو سُہ بحث أتھی انشاءاللہ۔ امام رضا علیہ السلامن فرمو، لا یکون مومن مومنا حتی یکون فیہ ثلاثۃ خصال۔ مومن نہ ہیٚکیو نہٕ توٚتام مومن بٔنِتھ یوٚتام نہٕ تٔمِس منٛز ترٛےٚ خصلژ آسن۔ تۄہہِ سارنٕے چھُس مودبانہٕ گُزٲرِش کران، روزِ جمعہ چھُ سٲری تولان پنُن پان۔ امام رضاہن دِژ اکھ ترٛکر اسہِ برونٛہہ کنہِ، دوٚپُن، پنُن پان توٗلِو، وٕچھِو أسۍ چھا مومنن ہٕنٛدِس لسٹس منٛز کِنہٕ وُنہِ چھِنہٕ لسٹس منٛز۔ اگر نہٕ چھُو، وُنہِ چھُو زِندٕ، ہیٚکِو پنُن ناو درج کرنٲیِتھ تتھ کتابہِ منٛز یۄس خۄدایس نِش کتاب چھِ۔ بہٕ دِمہٕ قانوٗن امام رضا سُنٛد تۄہہِ برونٛہہ کنہِ۔ پرٛٮ۪تھ اکھا چھُ پننِس پننِس عملہِ پٮ۪ٹھ پرٛٮ۪تھ أکۍ سٕنٛدِ کھۄتہٕ زیادٕ بہتر زانان۔ مےٚ منٛز چھا یِم صفت کِنہٕ چھِم نہٕ؟ اگر نہٕ چھِ، تیٚلہِ کٔرِو کوٗشِش پنٕنۍ یِم صفت رٹنہٕ۔ کیازِ مولائے متقیان امیر المومنین علی ابن ابی طالب علیہ السلامن فرمووُن، ژےٚ دِیُس پتہٕ ترٛےٚ دۄہ چھے وٲنٛس۔ اکھ یُس دۄہ گُزرے، سُہ ہٮ۪ککھ نہٕ واپس وۄنۍ أنِتھ کینٛہہ۔ دوٚیِم، یتھ منٛز زِندٕ چھُکھ، یہِ زان غنیمت۔ صبحس چھے نہٕ پتہ، صبحس دِیا خۄدا صٲب بستر منٛز تھوٚد وۄتھنہٕ کِنہٕ۔ اگر انسان صرف أتھۍ أکِس کلمس پٮ۪ٹھ اشارٕ کرِ، امام علی مرتضیٰ علیہ السلام سٕنٛز زندگی بدلہِ، سٲرٕے زندگی بدلہِ۔ وٕنکیٚنس چھِ أسۍ زندٕ، وٕنکیٚنس ہٮ۪کو أسۍ پنُن پان بدلٲیِتھ، مگر صبحس چھنہٕ پتہ دِیا تھوٚد وۄتھنہٕ کِنہٕ کِہیٖنۍ۔ راتُک دۄہ ہٮ۪کو نہٕ واپس أنِتھ۔ توے چھُ امام رضا علیہ السلام ترٛےٚ قانوٗن دِوان، فرماوان، مومن ہیٚکہِ نہٕ توٚتام مومن بٔنِتھ یوٚتام نہٕ ترٛےٚ خصلت پانس منٛز پٲدٕ کرِ۔ سنۃ من ربہ، اکھ سنت گژھٮ۪س خۄدٲیی صفت آسٕنۍ، وسنۃ من نبیہ، بیٛاکھ گژھٮ۪س پیغمبرانہٕ صفت آسٕنۍ، وسنۃ من ولی، بیٛاکھ گژھٮ۪س ولی خدا امام علیہ السلام سٕنٛز صفت۔ صلواتہ بٔرِو بر محمد۔ بہٕ کرٕ ہا امام رضا علیہ السلام تہٕ وسلام سر، دپہس، مولا، أسۍ چھِ چٲنۍ تتھ یتھ رٮ۪تس منٛز ژےٚ بہٕ دُنیا آکھ، أتھۍ رٮ۪تس منٛز چھِ أسۍ چٲنی ذِکر کران، اسہِ وَن تہٕ یِم کم ترٛےٚ صفت گژھِ آسٕنۍ۔ فرمووُن، وَأَمَّا سُنَّةٌ مِّن رَبِّهِ فَكِتْمَانُ سِرِّهِ۔ خۄدٲیی صفت گژھِ آسٕنۍ، اگر کٲنٛسہِ عیب آسکھ وٕچھان، تتھ عیبس ٲسۍ زِ پٮ۪ٹھٕ پردٕ پوشی، عیب ٲسۍ زِ نہٕ، ہاں، سڑکن پٮ۪ٹھ ٲسۍ زِ نہٕ بیٚہوان، دُکانن پٮ۪ٹھ ٲسۍ زِ نہٕ بیٚہوان، کٲنٛسہِ ہٕنٛدِس عیبس ٲسۍ زِ نہٕ تعلق پٮ۪ٹھ کران کینٛہہ۔ اگر یژھان چھُکھ بہٕ گژھٕ مومنن ہٕنٛدِس، کیازِ خداوند کریم چھُ ستار العیوب۔ یِتھ پٲٹھۍ سُہ اسہِ سانٮ۪ن عیبن چھُ پردٕ کران، فرمووُن مومنس منٛز تہِ گژھِ یہِ صفت آسٕنۍ، سُہ تہِ گژھِ اکھ أکۍ سٕنٛدٮ۪ن عیبن آسُن پردٕ۔ ہاں، وۄنۍ دپکھ ژٕ، تیٚلہِ چھِ حظ مےٚ کتھٕے کھیٚنۍ، فلٲنۍ چھُ گۄناہ کران؟ نہ، آمر بالمعروف چھُے وٲجِب۔ اگر ژےٚ باسے سید یوسف چھُ خطا کار، سید یوسف چھُ نماز پرناوان، سید یوسف چھُ وعظ پران، أمِس منٛز چھےٚ یہِ غلطی، ژےٚ چھُے فرض بنان، مگر ژٕ گژھکھ گۄڈٕ آسُن پانہٕ زانان یہِ چھا غلطی کِنہٕ کِہیٖنۍ۔ ادٕ چھُے آمر بالمعروف وٲجِب، نتہٕ ٲسی نہٕ میٲنۍ پٲٹھۍ پَیی حلال کیٛاہ گوٚو تہٕ حرام کیٛاہ گوٚو، ہاں، پاک کیٛاہ گوٚو تہٕ نجس کیٛاہ، ہے، ژٕ کیٛاہ حظ چھُکھ یہِ کران؟ ہاں، اتھٕ گِلوکھ تہِ چھُنہٕ زٕ، نہ۔ ژٕ گژھکھ گۄڈٕ آسُن پوٗرٕ زانان یہِ چھُ خطا، یہِ چھُ غلط، یہِ چھُ قانوٗن الہیس خلاف، یہِ چھُ حرام کٲم انجام دِوان۔ ادٕ ہٮ۪ککھ آمر بالمعروف کٔرِتھ، نتہٕ ژےٚ چھے نہٕ پَیی میٲنۍ پٲٹھۍ تہٕ لوٗر ہٮ۪تھ چھُکھ یِوان اورے، آ، ژٕ کیٛازِ چھُکھ غلط کران؟ تہٕ گۄڈٕ وٕچھ یہِ چھا غلط کِنہٕ کِہیٖنۍ نہٕ۔ یہِ گژھِ زانُن، اتھ چھِ پنٕنۍ پنٕنۍ مسٲیِل۔ پانٛژھ مرحلہٕ چھِ آمر بالمعروف کرنس۔ حالانکہ تِمو منٛز چھُ اکھ، یہِ گژھِ آسُن زانان یہِ چھا حرام کِنہٕ یہِ چھُنہٕ حرام۔ اگر وۄنۍ باسے ژےٚ سید یوسفن کٔر یہِ غلطی، عقلا چھِ ونان یہِ چھِ غلط، عرف چھُ ونان یہِ چھُ غلط، ژےٚ چھُے وٲجِب أمِس لۄتے گژھُن، تذکر دیُن، سید یوسف، ژٕ حظ چھُکھ وعظ پران، ژٕ حظ چھُکھ نماز پران، لُکن 10 برونٛہہ کنہِ چھُکھ آسان، مگر ژےٚ منٛز حظ چھےٚ یہِ غلطی، یہِ نہ حظ گٔژھ نہٕ آسٕنۍ ژےٚ منٛز۔ ژےٚ چھی وٲجِب تذکر، مگر یہِ چھی نہٕ حق ژٕ بیٚہکھ وانہٕ پینٮ۪ن پٮ۪ٹھ، پتہٕ آسکھ أمۍ سٕنٛدِ عزتس پامٲلی کران۔ نہ، تیٚلہِ چھُکھ نہٕ مومن۔ خۄدا صٲب چھِ دپان، ژٕ چھُکھ ستار العیوب چھُسے بہٕ۔ ژےٚ چھی اکھ أکۍ سٕنٛدٮ۪ن عیبن ستر کرُن۔ وۄنۍ باسے ژےٚ یہِ چھُ بوٚڑ عیب۔ ژےٚ چھی تذکر دیُن، تذکر دِ، ژےٚ وولُتھ پنُن نہ۔ مگر حق چھی نہٕ وانہٕ پینٮ۪ن پٮ۪ٹھ بیٚہکھ، پتہٕ آسکھ اکھ أکۍ سٕنٛدِس عزتس لوٗٹھ کران۔ اگر یژھان چھُکھ بہٕ گژھٕ مومنو منٛز بنُن۔ گوٚو گۄڈٕنِچ صفت گژھِ مومنس آسٕنۍ، یہِ گژھِ اکھ أکۍ سٕنٛدٮ۪ن عیبن پردٕ کرُن۔ وَأَمَّا سُنَّةٌ مِنْ نَبِيٍّ، پیغمبرانہٕ صفت کیٛاہ چھے؟ فَالْمُدَارَاتُ النَّاسِ، لُکن ہٕنٛدۍ مُشکل حل کرٕنۍ۔ تُہۍ کٔرِو سٲری وۄنۍ پننٮ۪ن نامۂ اعمالن اکھ نظر، أسۍ چھا مُشکل ایجادٕے کران کِنہٕ أسۍ چھِ مُشکل لُکن ہٕنٛدۍ حل؟ آ، باسان چھُم فلٲنۍ یوت برونٛہہ پہمتھ پکُن، کانٛہہ نتہٕ کانٛہہ مُشکل چھُس تیُتھ کران یُس زن یہِ بِچور 40 ؤری چھُ پتھ گژھان۔ پتہٕ چھُس تمہِ پتہٕ تہِ دِوان سیٖنس ژٔنٛڈ، مومن حظ، بہٕ گوس نا مومن، تہٕ یہِ نے چھنہٕ کتھٕے۔ تتہِ حظ چھُ قانوٗن امام اہل بیت علیہ السلامو پرٛٮ۪تھ کُنہِ باپتھ چھُ قانوٗن پیش کوٚرمُت۔ فرماوان چھِ پیغمبران، تمام پیغمبر آے کمہِ باپتھ؟ لُکن مدد یٲری کرنہٕ باپتھ، لُکن ہٕنٛدۍ مُشکل حل کرنہٕ باپتھ۔ اگر مومن چھُکھ، ژےٚ چھی ہوٚل گنڈ یوٗتاہ توان چھے، تیٖتۍ چھی لُکن ہٕنٛدۍ مُشکل حل کرٕنۍ۔ اگر یژھان چھُکھ بہٕ گژھٕ پیش پروردگار تتھ کتابہِ منٛز درج گژھُن یۄس خدایس نِش چھِ مومنن ہٕنٛز کتاب، یتھ منٛز مومنن ہٕنٛدۍ ناو چھِ، اگر یژھان چھُکھ بہٕ گژھٕ تتھ لسٹس منٛز درج گژھُن، تیٚلہِ چھی ہوٚل گنڈُن، تیٚلہِ چھی لُکن ہٕنٛدۍ مُشکلات حل کرٕنۍ۔ حدٕ کھۄتہٕ واقعہ چھُ، ولے یہِ اکھ واقعہ کرٕ تُہنٛدِس خدمتس منٛز عرض۔ روایتن منٛز آمُت رحمت للعالمین صلی اللہ علیہ وآلہ وسلم۔ أمِس ٲس قمیٖض، یہِ ٲس واریاہ رٕنیمٕژ، پرٛٲنۍ گٔمٕژ۔ اگر اتھ دستہِ مُبارک اوس پیغمبر لاگان، یہِ اوس ؤسِتھ پٮ۪وان۔ یہِ ٲس کٲشِر پٲٹھۍ ونو دوٚیمٮ۪ن الفاظن منٛز سُہ دۄدریمٕژ چھَنہ آسان، رٕنیمٕژ آسان، اتھے لاگان، یہِ پٮ۪وان ؤسۍ۔ یِژھٕے ٲس پیغمبرس قمیٖض۔ پیغمبر چھُ مسجد منٛز تشریف فرما، تامتھ ژاو جوان، "السلام علیکم یا رسول اللہ۔" پیغمبر فرماو، "وعلیکم السلام۔" بیوٗٹھ در محضر پیغمبر، رۄپیہِ 12 کجن یِم تھاین دۄن اتھن منٛز، "یا رسول اللہ، یہِ کٔرۍتو قبوٗل۔" گوٚبُر، یِم کِس چھےٚ؟ "یا رسول اللہ، مُشکل اوسُم، مےٚ اوس نظر کوٚرمُت، اگر مےٚ سُہ مُشکل خۄداے چانہِ برکت حل کرِ، یِم 12 رۄپیہِ کرے بہٕ ژےٚ ہدیہِ۔" دوٚپُس، "وۄنۍ کیٛاہ گوٚو؟" "مولا، اکھ ووٚنمَے حظ جان، چانہِ برکت حظ کوٚرُم خۄدایَن مُشکل آسان، وۄنۍ کٔرۍتو یِم قبوٗل۔" پیغمبرن فرموو، "سا خۄدا کٔرنَے قبوٗل۔" تہٕ پیغمبرن رچہِ۔ جوان درٛاو۔ تامتھ اوٚن امیر المومنین علی ابن ابی طالبن تشریف۔ ابو الحسن، کیٛاہ سا دٔلیٖل؟ "یا رسول اللہ، حُکُم فرمٲیِو صلی اللہ علیہ وسلم۔" دوٚپنَس، "یہِ ہسا بنے رۄپیہِ 12 سوز صُبحٲے خۄدا صٲبن، تہٕ مےٚ چھےٚ یہِ قمیٖض رٕنیمٕژ پہمتھ، قمیٖض ہنا وٕچھ تہٕ میانہِ باپتھ بازرس۔" امیر المومنین امہِ روایتہٕ موٗجوٗب درٛاو، أنِن 12 رۄپین قمیٖض۔ ییٚلہِ پیغمبرس نِش آو، پیغمبر وُچھ، دوٚپنَس، "کۭتِس أنِتھ؟" دوٚپنَس، "12 رۄپین حظ برابر۔" دوٚپنَس، "امہِ کھۄتہٕ سستہٕ چھَنا؟" دوٚپنَس، "امہِ کھۄتہٕ سستہٕ تہِ چھےٚ۔" دوٚپنَس، "واپس رٹیا؟" دوٚپنَس، "جناب، وُنہِ چھُس بہٕ اورے پکان، تٔمِس چھُ مےٚ توتہِ ووٚنمُت، گۄڈٕ ہاوے بہٕ پیغمبرس۔" تہٕ دوٚپنَس، "نہ، واپسٕے نِس، یہِ چھِ درٛوٚج پہمتھ۔" مۄختصر گوٚو امیر المومنین دُکاندارن تہِ کٔر قبوٗل تہٕ رچہِ امیر المومنین 12 رۄپیہِ واپس۔ آو بیٚیہِ در محضرِ پیغمبر۔ پیغمبرن ووٚن، "أنِتھ نہ سا قمیٖض؟" "یا رسول اللہ، مےٚ دوٚپ دۄشوَے بٲے بارٕنۍ نیرو یکجا، بہتر گژھِ، تٔتی وٕچھو کۄس گژھِ پسنٛد۔" دوٚپنَس، "اَدٕ سا ٹھیٖک چھُ۔" یِم درٛاے یورٕ، تامتھ گٔے ودنٕچ آواز۔ پیغمبرس پیٚیہِ نظر۔ اتٮ۪تھ وٕچھِن کورِ ہنا اکھ ودان۔ پیغمبرن فرموو، "أمیٖنو، صبر کر سا ابو الحسن۔" "یا رسول اللہ، خٲرٕے چھا؟ یہِ کوٗر چھےٚ ودان۔" مۄختصر امیر المومنین کوٚر کورِ آلو، یہِ آیہِ۔ "کیٛاہ سا دٔلیٖل کورِ؟" أمۍ ژھُن سر بۄن کُن، "یا رسول اللہ، بہٕ حظ چھَس فلٲنۍ سٕنٛز کنیٖز۔ تٔمۍ حظ دِژیَم صُبحٲے رۄپیہِ 4، دَپیوٚن بازرٕ اَن تہٕ سودا، تِمَے حظ پیٚیَم خبر کَتہِ۔ وۄنۍ چھَس أتھۍ پٮ۪ٹھ ژھاران، سُہ نہ حظ ترٛایَم نہٕ زِندٕ، سُہ حظ مارِ۔" پیغمبرن فرموو، "أمیٖر، گۄڈٕ کر أمِس تہِ سا رۄپیہِ 4 4۔" گۄڈٕ تُجہِ پیغمبرن 12 رۄپیو منٛز 4 رۄپیہِ، تِم دِژن کنیٖز، تہٕ پیغمبر درٛاو۔ گوٚو بازر، اتہِ چھِ قمیٖض چھُکاوان تہٕ 4 رۄپین أنۍ پیغمبرن بہرحال امہِ روایتہٕ موٗجوٗب قمیٖض تہٕ یہِ ترٛٲوٕن نٲلۍ۔ یُتھُے اورٕ چھُ پکان، پیٖرِ مردس پیٚیہِ نظر، پیغمبرن کیٛاہ سا لٲج نٔو قمیٖض۔ یہِ بیوٗٹھ سڑکہِ پٮ۪ٹھ، دوٚپُن، "خۄدایا، ہے، چھُنا کانٛہہ سا یتھ کٲیناتس منٛز پیٖرِ مردس ولہِ ہے، تٔمِس ولہِ ہے خۄداے بہشتُک لباس؟" پیغمبرس چھِنا نظر، یا چھُ مےٚ کُن اِشارٕ، پیغمبرن تُج قمیٖض، کٔڑٕن نالہٕ تہٕ سۄ ترٛٲوٕن پیٖرِ مردس نٲلۍ۔ درٛاو واپس، بیٚیہِ أنِن بدل 4 رۄپین قمیٖض تہٕ اورٕ چھُ وۄنۍ پیغمبر پکان۔ یہِ کٔمۍ کوٗر وٕچھِن أتی؟ أمِس پیٚیہِ نظر، دوٚپنَس، "کوریا، مگر ژےٚ کوٚرُے نا مےٚ مُشکِل آسان؟" "یا رسول اللہ، ژےٚ حظ کریوتھ مُشکِل آسان، مگر ژیر گوٚم، سُہ حظ لایم، سُہ حظ لایم۔" پیغمبرن فرموو، "أمیٖنو، ابو الحسن، ژٕ پکھ گرٕ، بہٕ گژھے گۄڈٕ ییٚمِس کورِ سۭتۍ۔" تُہۍ کٔرِو اخلاقِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُس پیغمبرا چھُ خۄدایَن سانہِ باپتھ ہدایتُک تھوٚومُت؟ أمِس گوٚو سۭتۍ۔ یُتھُے دروازس پٮ۪ٹھ ووت، دق الباب کوٚرُن اَمہِ رٮ۪وایژِ موٗجوٗب، "اے فلانیا، اے بہٕ ہا چھُس پیغمبر۔" اورٕ چھُنہٕ آوازٕے گژھان۔ پیغمبر ٹھٔہرِو۔ سٲنۍ پٲٹھۍ چھُنہٕ یِتھَے پٲٹھۍ اژان پرٛٮ۪تھ کُنہِ کمرس منٛز۔ ہاں، گۄڈٕ چھُ پیغمبر اجازت منٛگان۔ تُہۍ وٕچھِو، رحمت للعالمین کِتھ پٲٹھۍ اَسہِ ادب ہیٚچھناوان۔ یعنی گۄڈٕ منٛگان أمِس گرٕ وٲلِس، گرٕ وول چھُنہٕ آسان، ٹس کٔمۍ آس۔ پیغمبر خدا صلی اللہ علیہ وسلم دوٚپ، خبر بوٗزنا نہ بوٗزنا، ٹھٔہرِو منٹ جورا۔ بیٚیہِ کوٚرُن دکل واب، فلانیا سلاما بوزتا، بہٕ ہا چھُس پیغمبر دروازٕ پٮ۪ٹھ۔ کِہیٖنۍ گوٚو نہٕ، بیٚیہِ گوٚو پہرا۔ پیغمبر ووٚتھ أمِس کورِ، دوٚپنَس، کوریا، مےٚ تانۍ اوس یوٚتانٮ۪تھ بہٕ کَرے سُفٲرِش، مگر سُہ چھُنہٕ یِوان، سُہ چھُنہٕ ظاہرے گرس منٛز۔ یہِ کوٗر ؤژھٕس، نہ حظ، یارو، سُہ حظ گرے آسان، سُہ کوٚت حظ گژھِ؟ نہ حظ، تیٚلہِ چھُنہٕ یژھان مےٚ سۭتۍ مُلاقات کَرُن۔ ہلا، وۄنۍ کَرَس بہٕ ٲخری لٹہِ حجت تمام، آو تہٕ بہٕ ہٮ۪کَے سُفٲرِش کٔرِتھ، آو نہٕ تَمہِ اورٕ چھُنہٕ مےٚ تانٮ۪تھ وۄنۍ کِہیٖنۍ۔ ہُمۍ بوٗز، یہِ اوس أنٛدرٕ بوزان۔ یُتھُے پیغمبرن ترٛیٚیِمہِ لٹہِ سلام کٔر، دکل باب کٔر، وۄنۍ چھُنہٕ ہُہ پوشان دروازٕ تھاونس۔ یا رسول اللہ، لوٚگ یہِ حظ میون زُو فدا، خٲرٕے چھا؟ دوٚپُس، مے أتھۍ پٮ۪ٹھ ترٛیٚیہِ لٹہِ کوٚرُے۔ یا رسول اللہ، بوزان اوسُس، مگر ژٕ اوسُکھ نا دپان سلام ٲسِن ژےٚ پٮ۪ٹھ۔ کیازِ چانہِ دہانہِ مبارکہٕ میٲنِس دروازس پٮ۪ٹھ سلام نیرٕنۍ۔ خداے اوس نا مےٚ رحمت تہٕ برکت، چانہِ برکت حٲصِل کران۔ صلی اللہ محمد۔ بہٕ اوسُس دپان، یوٗت تہِ تُہۍ روٗزِو دعا کران، تیوٗت چھُ مےٚ خداوندِ کریم رحمت تہٕ برکت نٲزِل۔ یا رسول اللہ، نہ کہِ بہٕ اوسُس ژےٚ ہتھ کہِ، بہٕ اوسُس دپان، تہِ تہِ چھا مےٚ گژھِ، مےٚ روزِ پیغمبر دعا کران۔ وۄنۍ یا رسول اللہ، حُکم فرمٲیِو، دوٚپُس، ییٚمِس کنیٖز چھُ گوٚمُت ژیر، یہِ نا ییٚمِس لایق عزت۔ یا رسول اللہ، ژٕ آکھ میانہِ کنیٖزِ اَمے باپتھ یوٚتانٮ۪تھ سۭتۍ تَمہِ جایہِ پٮ۪ٹھ۔ اہن سا، تَوَے آستا سۭتۍ ٲسٕم۔ أمۍ دوٚپ، بہٕ چھَس کھۄژان۔ یا رسول اللہ، چانٮ۪ن پایہِ مُبارکن فدا، بہٕ چھسے ژےٚ بخشان یہِ کنیٖز۔ چون یوٚتَتھ یُنُے چانٮ۪ن پایہِ مُبارک۔ پٔزۍ پٲٹھۍ چھُکھا بخشان یا رسول اللہ صٲب؟ اَتھ منٛز نَے چھُنہٕ شکٕے، بہٕ چھُس یہِ سٲرٕے بخشان، کنیٖزٕے ژےٚ، یہِ گٔیے ژےٚ۔ پیغمبرن کٔر کنیٖز نظر، نہ گژھِ کوریا، ژٕ گٔیَکھ در راہِ خدا آزاد۔ صلوات بٔرِو۔ تُہۍ وٕچھِو، یہِ چھُ امام رضا علیہ الصلوۃ والسلام فرمان، یہِ گژھِ انسانس آسٕنۍ صلٲحیت۔ یعنی یہِ گژھِ انسان اگر مومن چھُ یژھان بنُن، تٔمِس منٛز گژھِ یہِ قوت آسُن، یہِ برداشت آسُن، سُہ گژھِ لُکن ہٕنٛدۍ مُشکل حل کرُن۔ ترٛیٚیِم صفت گژھِ، وَأَمَّا سُنَّةٌ مِنْ وَلِيٍّ، ولی خداے سٕنٛز صفت کیٛاہ گژھِ؟ صبر گژھِ کرُن۔ ییٚلہِ کانٛہہ مُصیبت آسہِ یِوان، سُہ گژھِ تتھ پٮ۪ٹھ صبر کرُن۔ ییٚلہِ کانٛہہ انسانس کُرسی آسہِ یِوان عطا کرنہٕ، اگر کُنہِ ساتہٕ کانٛہہ نافہمی کہِ ذٔریعہٕ، نہ زاننہٕ کہِ وجہ تٔمِس سۭتۍ آسہِ زیادتی تہِ کران، سُہ گژھِ پننہِ بُزرگوٲری سۭتۍ تٔمِس بخشُن، انتقام گژھٮ۪س نہٕ ہیوٚن کینٛہہ۔ أسۍ چھِ دپان، اسہِ کر یی موقعہٕ، أسۍ ہٮ۪موس انتقام، تہٕ أسۍ چھِنہٕ، بخشش چھنہ تصورٕے، تہٕ پتہٕ ونو أسۍ پننِس پانس مومن۔ گوٚو، اسہِ چھِ یِم ترٛےٚ صفت گژھن آسٕنۍ۔ اکھ گژھو أسۍ اکھ سٕنٛدٮ۪ن عیبن پردٕ کرٕنۍ، دوٚیِم گژھو أسۍ لُکن ہٕنٛدٮ۪ن مُشکلن حل کرٕنۍ، ترٛیٚیِم، ییٚمہِ ساتہٕ کانٛہہ مُصیبت آسہِ یِوان، تتھ پٮ۪ٹھ گژھِ صبر یُن کرنہٕ، یا ییٚمہِ ساتہٕ خداوندِ کریم کانٛہہ عزت تہٕ مقام آسہِ دِوان، اگر تتھ منٛز کُنہِ ساتہٕ کانٛہہ زیادتی تہِ آسہِ گژھان، پننہِ بُزرگی سۭتۍ گژھِ بخشُن۔ یِم ترٛےٚ صفت کٔرۍزیو پانس منٛز انشاءاللہ پٲدٕ۔ اگر نہٕ کٲنٛسہِ منٛز آسن، انشاءاللہ یِم ترٛےٚ صفت، اکھ أکۍ سٕنٛدٮ۪ن عیبن پردٕ، اکھ أکِس کرٕنۍ کوٗشش مُشکلات حل کرنٕچ، بیٚیہِ ییٚمہِ ساتہٕ کانٛہہ مُشکل آسہِ یِوان، تتھ پٮ۪ٹھ گژھِ صبر تحمل کرُن۔ یِہوٚے امام رضا علیہ السلام چھُ مدینہ منورس منٛز، تامتھ آو جوان اکھ، صحابی چھِ بِہِتھ، حجس ٲسۍ آمٕتۍ، صحابی چھِ بِہِتھ مُختٔلِف سوال کران، جوان ژاو، یا رسول اللہ صلی اللہ علیہ وسلم، یا ابن رسول اللہ، سلام بوٗزتو۔ پیغمبر امام رضاہن فرموو، وعلیکم السلام۔ یا ابن رسول اللہ، بہٕ حظ چھُس خراسانُک روزن وول، گرِ چھُس سٮ۪ٹھاہ بوٚڑ مۄہنیو، مگر پونٛسہٕ حظ مۄکلیم، وۄنۍ نہ حظ چھُم نہٕ اتھس منٛز کینٛہہ، بہٕ واتہٕ ہاو گرٕ تام، مےٚ گژھِ کینٛہہ پونٛسہٕ، بہٕ واتہٕ ہاو گرٕ تام۔ امام رضا علیہ السلامن فرمووُس، تھٲیِو تشریف۔ رٲوی دپان، ییٚلہِ ساروی مۄکلٲے پنٕنۍ پنٕنۍ مسٲیل حل کٔرِتھ، وۄنۍ روٗدۍ أسۍ ژور نفر، اکھ چھُ امام رضا علیہ السلام، بیٚیہِ چھِ أسۍ زٕ صحابی، بیٚیہِ چھُ یہِ خراسٲنی۔ امہِ پتہٕ ووٚتھ امام رضا علیہ السلام، اسہِ ترٛٮ۪ن کُن چھُ خطاب کران، مےٚ چھا اجازت بہٕ اژٕ اندر؟ تُہۍ کٔرِو انداز امام رضا سُنٛد ادب، یعنی یہِ نہٕ مہمانن خیال گژھِ أسۍ تھٲیِتھ ییٚتی تہٕ پانہٕ ژوٚل اندر۔ تُہۍ وٕچھِو امام کِتھ پٲٹھۍ چھُ اَسہِ اشارٕ ہاوان۔ امام ونان یِمن ترٛٮ۪ن، دپان، مےٚ چھا اجازت بہٕ اژٕ اندر؟ یِم ؤتھِس، یا ابن رسول اللہ، ژٕ چھُکھ صاحبِ اجازت، اسہِ چھِ چانہِ اجازت، ژٕ کتھ چھُکھ اجازت؟ دپان، نہ، یِنہٕ تُہۍ خیال کٔرِو، امام ژاو ظاہرِ اندر، مےٚ دِیِو اجازت اندر اژنُک۔ جناب، بزرگی تُہنٛز۔ امام ژاو اندر، 5 منٹ، 10 منٹ گُزرے، دروازٕ ترٛووُن یَلہٕ، مگر پنُن رویہِ مُبارک ہووُن نہٕ کینٛہہ، دستہِ مُبارکٕے یوت کوٚڑُن دروازٕ کِنۍ نٮ۪بر۔ خراسانی کوٚت گوٚو؟ یا ابن رسول اللہ، بہٕ حظ چھُس ییٚتھی۔ دوٚپنس، یہِ کیٛاہ چھےٚ یہِ ٹھیٖلۍ، یتھ منٛز چھِ یہِ 200 اشرفی، یِم رٹھ تہٕ نیر، اتٮ۪تھ بِہزِ نہٕ کینٛہہ۔ نہ چھِ یِم صدقہٕ دِنۍ، نہ چھِ یِم واپس سوزٕنۍ، یِم چھِ ژےٚ میانہِ طرفہٕ ہدیہٕ، ژٕ نیر۔ رٲوی دپان، بہٕ گوس بڑٕ یعنی حیران، خدایا، یہِ کیٛاہ دٔلیٖلا؟ امامن دِتۍ 200 اشرفی أمِس، مگر تمہِ پتہٕ رویہِ مُبارک ہووُن نہٕ کینٛہہ، دروازٕ تہِ مُژرووُن اوٚڑُے، دستہِ مُبارکٕے یوت کوٚڑُن۔ مۄختصر، أمۍ رچہِ یِم 200 اشرفی تہٕ یہِ درٛاو۔ منٛزٕ گوٚو پہرا، امامن اوٚن تشریف، مےٚ چھُنہٕ دِلس پٮ۪ٹھ، مےٚ چھُ کٲشِر پٲٹھۍ نا سُہ توس أنٛدرٕ دِلس، بہٕ وَنہٕ ہا اِمامس، ژےٚ کیٛازِ ہووُتھ أمِس بُتھ؟ ژےٚ ییٖژ رۄپیہِ أمِس دِژَتھ، بُتھ کیٛازِ ہووتھس؟ وُنہِ چھُ اِمام بیٚہنَے، مےٚ کوٚرُس عرض، یبنَ رسول اللہ، لوٚگ یہِ حض میون زُو فدا، أمِس خراسان کِس دِژ ژےٚ ییٖژ 200 اشرفی تَتھ زمانس منٛز، مگر رویہِ مُبارک ہووتھس نہٕ۔ دوٚپنَس، بہٕ ہاوہاو أمِس رویہِ مُبارک۔ یُس أمۍ گۄڈٕنیتھ سوال کوٚر، أمِس ٲس وُنہِ سۄ شرمندگی پیشٲنی مُبارکس پٮ۪ٹھ پشپان۔ مےٚ امام رضاہس گوٚو نہٕ برداشت، بہٕ وٕچھ أمۍ سٕنٛز سۄ شرمندگی سوال کرنٕچ وُنہِ۔ توے دوٚپمَس، ژٕ نیر جلدی، میانہِ أچھِ گژھن نہٕ چٲنِس پیشٲنی مُبارکس پٮ۪ٹھ سۄ شرمندگی وٕچھِنۍ۔ وۄنۍ دوٚپمَس، وَلہٕ زُو، أسۍ کیٛاہ کرو؟ ہاں، اگر مےٚ نِش یی کانٛہہ رۄپیَس 10,000 کوٗر آسٮ۪م نکھٕ والٕنۍ، گۄڈٕ چھُسن بہٕ سٲرسٕے زٔڈۍ بلس کران رُسوا، تَمہِ پتہٕ تہِ چھُسس نہٕ دِوان، مگر تَمہِ پتہٕ چھُس بہٕ دَپان، بہٕ گوس مومن۔ وۄنۍ کٔرِو پانس پانس منٛز نظرا، اکھ نظرا۔ امام رضاہن دوٚپ، مےٚ گوٚو نہٕ برداشت، أمۍ سٕنٛز سۄ شرمندگی وٕچھ میانٮ۪ن چشمہٕ۔ یہِ گوٚو امام رؤوف، یہِ چھُ امام رضا علیہ السلام۔ یِہوٚے امام رضا یِمن فرماوان، دَپان چھُ، تۄہہِ چھو نا پتہ، بٔڈۍ بابن فرموو، یُس زن کٲنٛسہِ فقیٖرس یا مسکیٖنس، محتاجس ژھایہِ ژھایہِ روزِ مدد تہٕ یٲری کران، پروردگار عالمین چھُ تٔمِس 70 حجن ہٕنٛدۍ ثواب نامۂ اعمالس تمے ساتہٕ عطا۔ یہِ ٲخری حدیث، کیازِ تۄہہِ چھُ واریاہن جاین فاتحس گژھُن، ییٚتہِ چھُ واریاہن جاین فاتح، بہٕ چھُس معٲفی منٛگان، کیازِ یتھ چھُ جلدی آسان صُبحس، یہِ چھُ صرف خلاصہٕ بیان کران۔ یہِ ٲخری حدیث کرٕ امام رضا سُنٛد۔ یِہوٚے امام رضا علیہ السلام آو پتہٕ مدیٖنہٕ پٮ۪ٹھ اننہٕ۔ گۄڈٕنیُک امام چھُ یِہوٚے، ییٚمۍ زن پننہِ زندگی منٛز پانس مرثی پرنٲے۔ یعنی زندے پرنایہِ امام رضا علیہ السلامن مدیٖنس منٛز مرثی، ییٚمہِ ساتہٕ ظُلمہٕ ستمن اننووُکھ مدیٖنہٕ پٮ۪ٹھ۔ تٲریٖخ لیکھان، ژورِ لٹہِ درٛاو قبرِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ دروازٕ تام، دروازٕ پٮ۪ٹھ اوس واپس پھیران، رٹان اوس قبر بٔڈِ باب سٕنٛدِ نالہٕ مَتہِ۔ بٔڈِ بابا، مےٚ ہا چھِ ظُلمن کڑان، بہٕ نہ اوسَے نہٕ نیران، مگر مےٚ چھِ ظُلمن نِوان۔ بٔڈِ بابا، ژٕ روٗزِ شٲہِد۔ پتہٕ کٔرِن سٲری بنی ہاشم جمع، 12,000 دینار بٲگرٲونکھ، دوٚپنکھ، میانہِ باپتھ پٔرِو مرثی۔ مولا زندے، دوٚپنکھ، بہٕ چھُس نا غریٖب، مےٚ پٔرِو زندے تُہۍ مرثی، مےٚ آسنو ودن وٲلۍ کم۔ تُہۍ پٔرِو مےٚ زندے، پرنایہِ امام رضان مرثی۔ پتہٕ ییٚمہِ ساتہٕ خراسان واتنوو، گۄڈٕ واتنووُکھ نیشاپور، نیشاپور پٮ۪ٹھ خراسان۔ یُتھُے خراسان کِس بارڈرس پٮ۪ٹھ وٲتۍ، اورٕ چھُ پکان جنازٕ، جنازٕ چھُ پکان اورٕ۔ امام رضا ؤسۍتن ذوالجناح پٮ۪ٹھ بۄن، یہِ گوٚو اتھ جنازس دِتُن نکھ۔ واتنووُکھ مقبرس تام۔ ییٚلہِ پُلسہٕ وٲلۍ یِم سۭتۍ ٲسۍ، صحابی سۭتۍ ٲسۍ، یِم تہِ ؤتھۍ، ییٚلہِ امام رضا ووٚتھ اتھ جنازس پتہٕ پتہٕ دوران۔ امام رضاہن دیُت جنازس نکھ، ییٚلہِ مقبرس پٮ۪ٹھ واتنووُکھ، سیٚمبہِ مٕژرووُن ٹھانٛڈ۔ أمۍ سٕنٛدِس سیٖنس پٮ۪ٹھ تھووُن دستِ مُبارک، أمِس مومنہٕ سٕنٛدِس سیٖنس پٮ۪ٹھ تھوونس دستِ مُبارک، آلو کوٚرنس، اکھ ووٚننس ناو، بیٚیہِ ووٚننس مٲلۍ سُنٛد ناو، یا فلان ابن فلان، یا فلٲنۍ سٕنٛدِ نیٚچویا، ابشروا بالجنہ، بہٕ آسے ژےٚ جنتٕچ بشارت دِوان، لا خوف علیہم ولا هم یحزنون۔ وۄنۍ ییٚمہِ پتہٕ نہ چھے ژےٚ کھوژنٕچ ضروٗرت، نہ چھے غمگیٖن گژھنٕچ ضروٗرت، بہٕ چھسے ژےٚ وُنی جنتٕچ بشارت عطا۔ تُہۍ کٔرِو انداز۔ امہِ پتہٕ ووٚتھ امام رضا تہٕ درٛاو، دپان صحابی أسۍ کھٔتۍ سوار، مےٚ کوٚر امام رضا سوال، مِس یبن رسول اللہ، لوٚگ یہِ حض میون زُو فدا۔ أسۍ آیہِ گۄڈٕنِچہِ لٹہِ ایران، اورٕ اوس جنازٕ پکان، ژٕ ووٚتھُکھ گُرِ پٮ۪ٹھ بۄن، أمِس کٔرٕتھ جنازس ہمرٲہی، پتہٕ تھوٚوتھس سیٖنہٕ، پتہٕ دِژتھس جنتٕچ بشارت، أسۍ کتہِ زانون یہِ؟ اَسہِ تہِ پَیی چھَنہٕ۔ دوٚپنس، تُہۍ زٲنِو نہٕ، مگر حجتِ خدا چھُ زانان۔ کیازِ تُہنٛدۍ نامۂ اعمال چھِ صُبحٲے تہِ اَسہِ نِش واتان تہٕ شامنس تہِ واتان۔ یِم تُہۍ کار کران چھِو، تِم چھِ صُبحٲے تہِ اَسہِ نِش آسان تہٕ شامنس۔ اگر تُہۍ عملِ صالح چھِو بجان، أسۍ چھِ خدایس کُن دستِ مُبارک تھوٚد تُلان، دپان چھِس، خدایا، یہِ چھُے سٲنِس گرس سۭتۍ ماے تہٕ محبت بٲگراوان۔ خدایا، أمِس ٲسۍ زِ بہتریٖن اجر عطا کران۔ اگر نعوذ باللہ تۄہہِ کُنہِ ساتہٕ چھُو آسان خطا گوٚمُت، أسۍ چھِ خدایس برونٛہہ کنہِ تُہنٛدِ بدل استغفار کران، خدایا، یہِ نہٕ أمِس عذاب نٲزِل کرکھ، یہِ چھُے نا سٲنِس گرس سۭتۍ وابستہٕ۔ تُہۍ کٔرِو انداز امام رضا۔ دوٚپنس، ٲدۍ صُبحٲے اوس أمۍ سُنٛد نامۂ اعمال مےٚ برونٛہہ کنہِ، توے دِژمَس جنتٕچ بشارت۔ وۄنۍ چھُنہ گوٚو، اگر أمِس امام رضا، سٲنۍ نامۂ اعمال تہِ چھِنہ وقتہٕ کِس امام زمان علیہ السلامس یِوان۔ تۄہہِ منٛز چھا کانٛہہ سُہ یُس دپہِ، بہٕ رنجناون امام زمان سُنٛد دِل؟ سٲری دپان، آغہٕ گوٚژھُم رٲضی تہٕ رضا روزُن۔ گوٚو تیٚلے روزِ رٲضی تہٕ رضا، ییٚلہِ أسۍ عملِ صالح کرو، ییٚلہِ أسۍ نیک عملہٕ کرو، ییٚلہِ أسۍ پننِس مٲلِس ماجہِ ہٕنٛز اطاعت کرو۔ کیازِ موج چھےٚ طرف، موج چھےٚ طرف۔ ییٚلہِ انسان أمِس مٲلِس ماجہِ پٮ۪ٹھ احسان کرِ، ادٕ ہیٚکہِ انسان تِم مقام حٲصِل کٔرِتھ یتھ خۄدا تہِ چھُ رٲضی آسان، رسول اللہ تہِ چھُ رٲضی آسان، وقتُک امام زمان علیہ السلام تہِ چھُ رٲضی آسان۔ محمد، بہٕ کرہا یِمن گرٕ والٮ۪ن، یِمن اتہِ گوٚبرن، یِمن باین پننٮ۪ن کرہا یُتُے عرض، دپہاکھ موج ٲسٕو سرپرست۔ یہِ موج ٲسٕو، أمِس کُن ٲسِو اژان، موجی کیٛاہ خبر؟ ووٚنمو یا زُو ٹھیٖک ہا چھَس، اگر کُنہِ ساتہٕ ژیر اوسُے گژھان، یہِ ٲس آسان دروازٕ پٮ۪ٹھ، تَلے یہِ بوے وٕچھِو، بوے کیٛازِ آیہِ نہٕ؟ مگر آز یِمو ژورو دۄہو پٮ۪ٹھ چھے نہٕ خبرا۔ آ، یِمو ژورو دۄہو پٮ۪ٹھ چھُکھ وٕچھان موجہِ نٮ۪ماز نہٕ کَتہِ؟ موج کوٚت گٔے؟ موج ما ٲس ییٚتہِ؟ سۄ ٲس نا ییٚتٮ۪تھ نٮ۪ماز پَران؟ سۄ ٲس نا صُبحٲے وۄتھان، دَپان ٲس، "ووٚتھ کا، نٮ۪ماز پٔرتھو؟" آ، وٕنہِ درٛاکھ نا، پتہٕ پتہٕ ٲسٕے نیران۔ ژٕ اوسُکھ یِوان، نظرا ٲسَس کران، "موجی، ٹھیٖکٕے چھکھا؟" "اہنُو،" ووٚنمَے یا زُو، "ٹھیٖکٕے چھَس۔" یُس ژٕ نظر اوسُکھ کران، پرٛٮ۪تھ أکِس نظرِ اوسُے خۄداوندِ کریٖم اَکہِ حجِکۍ تہٕ اَکہِ عمرٕکۍ ثواب نامے اعمالس عطا۔ آ، یَوٕ پٮ۪ٹھ چھُکھ نہٕ وٕچھٲنی۔ مگر ژٕ دَپَکھ، بہٕ گوس محروٗم، رحمت للعالمیٖنن فرموو، ییٚلہِ قبرِ پٮ۪ٹھ آسَکھ گژھان، پایہِ مُبارکن ہٕنٛدِ طرفہٕ ٲسۍ زِ روزان روبہٕ قبلہٕ، سورہ حمدٕ پتہٕ ٲسۍ زِ ستہِ لٹہِ سورہ انا انزلنا پران۔ پتہٕ یُس تہِ دعا کرکھ، سُہ کری خۄدا قبوٗل۔ بیٚیہِ ٲسی برابر خۄداوندِ کریٖم امہِ حجِکۍ تہٕ امہِ عمرٕکۍ ثواب نامے اعمالس عطا کران۔ یِہوے امام رضا علیہ السلام۔ بہٕ کرہا یِمن عزیٖزن عرض، بہٕ دپہاکھ، تُہۍ وٕچھِو، تۄہہِ کۭتیاہ او مومِن، تۄہہِ کۭتیاہ او مومِن ماجہِ ہٕنٛدِس اتھ مُصیٖبتس پٮ۪ٹھ۔ ؤلِو، یِہوے امام رضا کوتاہ اوس یِمن مجالسن دوست تھاوان۔ یہِ کِتھ پٲٹھۍ اوس اہلِ بیتن ہٕنٛز مجالس برپا کران۔ توے فرموو حضرت امام جعفر صادق علیہ الصلوۃ والسلامن، ییٚلہِ تۄہہِ کانٛہہ مُصیٖبت آسہِ یِوان، تُہۍ نہ ٲسۍزیو نہٕ پننٮ۪ن مُصیٖبتن پٮ۪ٹھ ودان، بلکہِ تُہۍ ٲسۍزیون سون گرٕ یاد کران، میون جد یاد کران۔ تتٮ۪تھ چھُو پرٛٮ۪تھ کُنہِ چیٖزس علاج میلان۔ بہٕ کرٕ حض عرض، مولا، لوٚگ میون گرٕ بار فدا، اَسہِ چھے موج گُزریمٕژ۔ مےٚ وَن تہٕ ماے، بہٕ کَمہِ سۭتۍ مُصیٖبت بَرٕ؟ دوٚپُن، تیٚلہِ پٔزِ میانہِ دٮ۪دِ فاطمہ زہرا سۭتۍ مُصیٖبت۔ بہٕ کرٕ ہا یِمن عزیٖزن عرض، دۄن دۄہن یا ترٛٮ۪ن دۄہن اگر یہِ موج بٮ۪مار گٔیہِ، اگر یہِ موج وٲے ٲس کران، قرار اوسُے نہٕ لگان، دپان اوس، "ماجہِ حض چھم دگ، مےٚ نہ حض برداشٕے گژھان، مگر وَلہٕ بہٕ نِمَتھ ژٕ مدیٖنہ منور۔" 18 ؤرِش کوٗر، 18 ؤرِشی کوٗر۔ آیا چانہِ ماجہِ ما پیوٚو کُنہِ ساتہٕ دیوارس اَتھٕ دیُن تھوٚد وۄتھٕنۍ؟ مگر اگر أسۍ مدیٖنہٕ گژھو، مدیٖنہٕ کِس تتھ روضہ اقدسس نِش واتو، فاطمہ زہرا سُنٛد گرس کُن نظر تراوو، ییٚلہِ زہرا ٲس ہٮ۪وان تھوٚد وۄتھٕنۍ، گۄڈٕ ٲس دیوارس اَتھٕ دِوان۔ بہٕ کرٕ حض عرض، فاطمہ، ژٕ 18 ؤرِش، ژٕ کیازِ دیوارس اَتھٕ دِوان؟ دوٚپُس، پوٚترا، ژےٚ چھے نا خبر؟ مےٚ حض چھے پہلو پھٕٹرٲیِتھ، مےٚ حض چھے بازو پھٕٹرٲیِتھ۔ توے چھسے بہٕ گۄڈٕ دیوارس اَتھٕ دِوان۔ یا اے حسین سٕنٛدیو ودن والیو، ؤلِو وٕچھِو یہِ موج کۄس گٔیہِ۔ ییٚلہِ علی مرتضیٰ علیہ السلامس خبر وٲژ، کیازِ پیغمبر سٕنٛزِ قبرِ پٮ۪ٹھ اوس اَمے ساتہٕ زیارتس درٛامُت۔ یہِ کۄس ہمسرا ٲس امیر المومنینس؟ یُتھُے بوٗزُن فاطمن کوٚر وفات، امیر المومنین وۄتھیو تھوٚد، دپان، بُتھِ کِنۍ پیوٚو پتھر پیغمبر سٕنٛزِ قبرِ پٮ۪ٹھ۔ صدا دیُتُن، فاطمہ، وۄنۍ ہے گوس مظلوٗم، وۄنۍ ہے گوس مظلوٗم، وۄنۍ ہے گوس مظلوٗم۔ کیازِ بہٕ اوسُس ژےٚ کُن وٕچھِتھ تمام دٲدۍ ہم غم ٲسِم مٔشِتھ گژھان۔ یہِ کۄس ہمسرا ٲس امیر المومنین، مگر امیر المومنینس پیوٚو پانے غسل دیُن۔ مگر اکہِ ساتہٕ چھُ غسل دِوان اسما، دپان، آبہٕ نٲرا نٲرا چھسس بہٕ پِلناوان۔ اکہِ ساتہٕ تھٲو امیر المومنینن نٲر پتھر، دیوارس دِژٕن تر۔ بڑِ بڑِ چھُ امیر المومنین زارٕ زارٕ ودان، بڑِ بڑِ چھُ زارٕ زارٕ ودان۔ بہٕ کرٕ حض عرض، یا امیر المومنین، ژےٚ نے کُنہِ جایہِ چھُے نہٕ ووٚدمُت، ژٕ کیازِ ودان؟ دوٚپُن، فاطمہ زہران اوسُم پہلوے مُبارکُک ووٚنمُت، مگر ییٚلہِ غسل چھُسس دِوان، وٕچھان چھُس أمِس چھکھ بازو تہِ تھٲومٕژ پھٕٹرٲیِتھ۔ بازوے مُبارکن تہِ چھُ أمۍ فاطمہ زہراہس ورم کوٚرمُت۔ کۭژاہ دگ آسہِ فاطمہ زہراہس، ہم ٲس بازوے مُبارک دراز کران، ہم ٲس پہلوے مُبارک دراز کران، مگر بہٕ کرٕ ہا فاطمہ زہراہس، دید لوٚگ یہِ میون زُو فدا۔ وۄنۍ ییٚلہِ ییٚمہِ دُنیا گٔیَکھ، وۄنۍ ٲسی نا آرام کوٚرمُت۔ شاید فاطمہ زہرا ما دِیَم صدا، پوٚترا کتہِ دیُتہم آرام کرنہٕ؟ وۄنۍ ٲسٕس بہٕ یورے بہشتس منٛز واتان، امیر المومنین مورہم مسجد کوفس منٛز۔ پیوم پہلوے مُبارک یتھ للوان للوان واتُن۔ وۄنۍ ٲسٕس سۄے دۄکھ للوان، حسن مجتبیٰ ہس کرِہم 72 پارٕ جگرس۔ وۄنۍ ٲسٕس سۄے دۄکھ للوان، حسین مورہم کربلہٕ کِس میدانس منٛز۔ گاہے ٲسٕس شام کٮ۪ن بازرن حسینن پتہٕ پتہٕ پھیران، گاہے ٲسٕس کربلا پھیران، گاہے ٲسٕس کوفہٕ کٮ۪ن بازرن پھیران۔ بہٕ کرہو تٲریٖخس عرض، وٕچھاو تٲریٖخس منٛز چھا فاطمہ زہرا وٲژا؟ دپان آ وٲژ۔ تمہِ ساتہٕ ییٚلہِ بلال دپان، بہٕ گٔیوس آبس، مےٚ وٕچھ امام حسینٕنۍ دہانہٕ نٮ۪بر زٮ۪و۔ مےٚ دوٚپ، امام حسین چھُ ٲخٕر۔ عمر ابن سعدس گوس، عمر ابن سعدا، ہے، امام حسینس ہا دہانہٕ نٮ۪بر زبان۔ ہے، اکھ گِلاسہٕ تریش، أمۍ ملعوٗنن ووٚن نہٕ جواب۔ بہٕ گوس دوان دوان، فرات منٛز اوٚنُم آب، یُتھُے بہٕ قتل گاہ ووتُس، وٕچھُم الہٕ الہٕ گوٚو زٔمیٖنہِ۔ تیٖرٕ تار گوٚو ہوا، انہِ گوٚٹ گوٚو، کُنہِ چھُنہٕ یِوان کینٛہہ اَتہِ۔ مگر ودنٕچ آواز چھُس بوزان۔ وارٕ ترٲوٕم نظر، امہِ سرٛنہِ منٛز وٕچھُم شُمُر سرِ حسین ہٮ۪تھ ژلان۔ سرِ حسین ہٮ۪تھ ژلان، مگر زار زار ودان۔ مےٚ دوٚپُس، ہے بدبختا، ژےٚ کار چھُے تمام کوٚرمُت، ودان کیٛازِ چھُکھ؟ دوٚپُن، کیٛاہ وَنَے لالا؟ ہے، پتہٕ پتہٕ چھےٚ کۄس بیٖبا دوران۔ ہے حسین پوٚترا، ہے موج لٔجیا، ہے ترٛیش دِ سا ہنا پوٚترا، ہے پرزٕنووہکھ نا میانہِ پوٚترا، میانہِ پوٚترا، میانہِ۔ اکھ اکھ نٲر تُلو حضرت زہرا سٕنٛدِ ناوٕ، چانہِ امار سۄرگہٕ درٛایہِ۔ یِتھ کٔنۍ ووت حضرت زہرا سلام اللہ علیہا توٚتُے یِتھ ژھرٛٹھ دِژ ییٚتہِ۔ مےٚ ہا بہٕ مرنہٕ چانہِ پیش کیٛاہ آم پوٚترو۔ پیٚیَم مٔرِتھ روحس۔ اکھ اکھ نٲر تُلان پوٚترٕ مٲلۍ جناب زہرا سٕنٛدِ ناوٕ۔ وتہٕ لٲج گٔیَس موج لٔجیو، ژےٚ چھُے مورُے ییٚتہِ۔ اتھ سرس پٔچ پتہٕ پتہٕ شام تام حضرت زہرا۔ اکھ اکھ نٲر تُلو زُوَن، آہ موج لٔجیو، چھُے مورُے ییٚتہِ۔ پتہٕ پکہِ یہِ موج لٔج یہِ سرس کِنہٕ یتھ بدنس کرے لیلہٕ۔ حضرت زہران کیٛاہ ووٚن؟ دوٚپُس زہرا اکھ اکھ نٲر، دوٚپنس موج لٔج یو ژٕ اکھ اکھ نٔر تُلان حضرت زہرا سٕنٛدِ ناوٕ، اکھ مِصرٕ ونو لیلہٕ کران۔ مےٚ پوٚت۔ گٔیَس موج لٔجیو مےٚ پوٚت۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا مظلوما، صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ الہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ و ائمۃ المعصومین و من ذریتہ و بنیہ۔ اللہم نجنا من شر الشیطان، اللہم نجنا من شر السلطان، اللہم نجنا من شر الکفار، اللہم نجنا من شر المنافقین۔ پروردگارا، یہِ سون کم تعزیہ تھاو تہٕ قبوٗل۔ پروردگارا، یِم صدا واتان بر تربت سید الشہداء، اسہِ سارنٕے کر امام حسین علیہ السلام سٕنٛدٮ۪ن تعزیہ دارن، ودن والٮ۪ن، زٲیرن ہٕنٛدٮ۪ن ثوابن شریک۔ کل مریضن بخش شفا، یِم در نظر بیمار، گامہٕ شہر بیمار، ہسپتالن منٛز بیمار، یتھ علاقس منٛز بیمار، یتھ جمٲژ منٛز بیمار، بیمار دارو چھِ التماس دعا۔ خدایا، حسین زہرا سۭتۍ شفیع تہٕ وسیلہٕ انا، تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ در نظر بیمارن تہِ کر شفایہِ کامل عطا۔ تِہنٛدے پاس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت 14 معصومین علیہ السلام تہٕ وسلام کر تہٕ نصیب۔ پروردگارا، مسافرن ہُنٛد سفر کٔرزِ بے خطر، زائرن ہٕنٛز زیارت کٔرزِ قبوٗل۔ امہِ سال کِس زراعتس، کارٕبارس، تجارتس کر تہٕ برکت، بے روزگارن کر تہٕ روزگار عطا، یِمن نہٕ اولاد تِمن کر اولاد صالح نصیب، یِمن اولاد عطا چھِتھ کٔرمٕتۍ تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا، سالہِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بصحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا جلدی کر تہٕ خلاص تہٕ آزاد۔ ظلم ظٲلم کرتن فنا، حاکم عادل کرتن عطا۔ اسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ حضرت آیت اللہ العظمیٰ خامنائی سیستانی و باقی مرجع دین علماء دین رٔچھتکھ از ہر بلا۔ روز بروز کرتکھ عزت آبرو عطا۔ پروردگارا، سانٮ۪ن گۄنہن کر تہٕ گُذران۔ سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدٮ۪ن سہو خطاہن تہِ کٔرزِ گُذران۔ یِمن تازٕ مرحوٗمین ہٕنٛدۍ، بالخصوص ییٚمِس تازٕ مرحوٗم سٕنٛدٮ۪ن سہو خطاہن کٔرزِ گُذران۔ أمۍ سٕنٛدٮ۪ن پسماندگانن کٔرزِ صبرِ جمیل عطا۔ أمۍ سٕنٛدٮ۪ن پسماندگانن کٔرزِ صبرِ جمیل عطا۔ پروردگارا، یِم گُزریمٕتۍ ذٲکِر زوار، عٲلِم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن، جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز ٲسۍ لول بران، یِوان ٲسۍ، بوزان ٲسۍ، بوزناوان ٲسۍ، یِمن ٲسی زینت بخشان، خداے تِم نیٖتھکھ پننہِ جوارِ رحمتس کُن۔ تِم سٲری کٔرزِ غریق بحرِ رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد تازٕ مرحوٗمین تہِ کٔرزٮ۪کھ دٲخلِ جنت۔ با اہل بیت علیہ السلام تہٕ وسلام کٔرزٮ۪کھ محشوٗر۔ پروردگارا، سون امام کرتن سانہِ عہدٕ ظہوٗر، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ بحق ثواب الفاتحہ۔ بسم اللہ۔